مٲلِس ماجہِ ہٮ۪کو نہٕ زکات دِتھ کینٛہہ. مٲلِس ماجہِ ہِنٛز یُس زَن یہِ مطلب خرچہِ جات چھِ یِم چھِ أکِس اولادَس پٮ۪ٹھ لٲزِم، بلکہِ اولاد تہٕ یہِ کینٛہہ سا تٔمِس پونٛسہٕ، یہِ چھُ سورُے مٲلِس ماجہِ ہِنٛز مِلکِیت. اگر کانٛہہ مول چھُ، وٕچھ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ، اگر کانٛہہ نفر چھُ سُہ دَپہِ مےٚ حظ چھِ رۄپیَس 10 لَچھ پرٛاپَرٹی، مگر میون مول حظ چھُ غریٖب، تٔمِس حظ چھِنہٕ 2 لَچھ تہِ یا تٔمِس حظ چھِ 2 لَچھ، أمِس وَنو أسۍ چٲنِس مٲلِس چھِ 10 لَچھ، اَکھ چھِس پَنٕنۍ 2، بیٚیہِ چھِ چٲنۍ تہِ 10. یہِ تَرِ اَسہِ یِتھ پٲٹھۍ فِکرِ. لِہٰذا مٲلِس ماجہِ چھُ حق اولاد سٕنٛدِس اَتھ مالَس پٮ۪ٹھ، اَمہِ منٛز بغیرِ کانٛہہ ضَرر. اَکھ گوٚو اگر خۄدا نخواستہٕ کُنہِ ساتہٕ مول موج اَسہِ نیٚچِس نۄقصان کَرُن، سُہ تَرِ نہ فِکرِ، بغیرِ کانٛہہ ضَرر یہِ مٲلِس ماجہِ نیٚچہِ سٕنٛدیو پونٛسو منٛز لَگہِ، پِرٛژھنہٕ وَرٲیی چھُس تُلُن. کَمہِ وَرٲے چھُس تُلُن؟ پِرٛژھنہٕ وَرٲیی. البتہ اطلاع دِیَس تاکہِ یُتھ نہٕ پریشان گژھِ. مثلاً نیٚچی زَن چھُ تھوٚمُت اَتٮ۪نَس 1 لَچھ، مٲلِس باسہِ مےٚ چھِ رۄپیَس 20 ساس ضوٚرَتھ، سُہ وَنہِ أمِس گوٚبراہ میٛانہِ ییٚمہِ منٛز رۄپیَس 20 ساس، یُتھ نہٕ پریشان گژھِ سُہ ژھانٛڈِ، مگر سُہ ہیٚکہِ نہٕ تٔمِس ؤنۍتھٕے ژےٚ کیٛازِ نِیَتھ. پیغمبر صٲبو فرمو انت و مالُکا لِأبیٖکا. أزکِس دُنیاہَس منٛز چھُ مول موج تیوٗتاہ شٲیِستہٕ، اگر کُنہِ ساتہٕ بَچہِ تُلہِ نہ حظ مطلب موتبر نیٚچوٗ آسہِ بَچہِ آسہِ، پَتہٕ تُلہِ مٲلۍ سٕنٛدِ منٛز رۄپیَس 20 ساس، مول چھِ تٔمِس وَنان ژےٚ کیٛازِ نِیَتھ، حِساب ہٮ۪وان پیٖنتِس پٮ۪ٹھ کیٛاہ کوٚرُتھ، ہُتھ بہٕ یِمَے سۭتۍ بہٕ وٕچھ کَتٮ۪ن. نہ نہ، یہِ چھُ وَنان مٲلِس ماجہِ مےٚ ٲسۍ رۄپیَس 20 ساس ضوٚرَتھ مثلاً، تِم چھِ ژھۄپہٕ کٔرِتھ تھاوان، تِم چھِ تُلان. ہُم تہِ چھِ بَڑٕ موتبر، یہِ تہِ چھُ بَڑٕ موتبر، شٲیِستگی سان زِندگی گُزران. برابر گژھِ یی گژھُن بِلعکس. اگر مول رۄپیَس 20 ساس تُلہِ، نیٚچوٗ گژھِ نہٕ جُرتھٕے کَرُن، یہِ وَنہِ أمِس ژےٚ کَتھ کِتھ ٲسی، ژےٚ کیٛازِ نِیَتھ، ژےٚ کیٛازِ. نہ نہ، تٔمِس گٔے پَسنٛد، تٔمۍ تُلۍ، مگر بغیر ضَرر، بغیر ضَرر. اگر خۄدا نخواستہٕ مول آسہِ کَران کوٗشِش کہِ ییٚمِس نیٚچِس کھٮ۪مہٕ ہا بہٕ سورُے، یہِ دِمہٕ ہا بیٚیِس نیٚچِس، ضَرر واتنہٕ ہا ییٚمِس أکِس، بازو کَتھ ہیٚکہِ نہ اِنسان تیُتھ تہِ ٲسِتھ. تَتھ صوٗرتَس منٛز چھِ نیٚچِس حق، سُہ کَرِ پنٛنِس مٲلِس رحمُک درخاست، مٲلِس وَنہِ یہِ چھُنہٕ ٹھیٖک کینٛہہ. البتہ مٲلِس ہیٚکہِ نہٕ کانٛہہ اِنسان ؤنِتھ کینٛہہ ژےٚ کیٛازِ مطلب نیوٗٹھ یا یہِ کیٛاہ، یہِ چھُ اَنتا وَ مالُکا لِأبیٖکا، یہِ ژےٚ چھُے بیٚیہِ یہِ کینٛہہ سا مطلب پانہٕ چھُکھ ژٕ، یہِ چھُ سورُے چٲنِس مٲلۍ سُنٛد پرٛاپَرٹی، تٔمۍ سٕنٛز مِلکِیت. البتہ بیٛاکھ چیٖز، البتہ اگر مول دی زکات، تٔمِس تہِ چھُنہٕ جٲیِز کینٛہہ سُہ دی نیٚچِس، تٔمِس تہِ چھُنہٕ جٲیِز کینٛہہ سُہ دی نیٚچِس، کیٛازِ نیٚچی سٕنٛز پَرؤرِش وغیرہ اگر یہِ غریٖب آسہِ باقٕے چیٖز، یہِ تہِ چھِ أمِس مٲلِس ذِمہٕ، یہِ تہِ چھِ کٔمِس ذِمہٕ، مٲلِس ذِمہٕ. ہاں اگر مول دی زکات، سُہ دی نہٕ نِیَتھ کَرِ نہٕ سُہ نیٚچی سٕنٛز کینٛہہ، سُہ دی بَدلَس کٲنٛسہِ، تٔمۍ أنۍ تٔہٕنٛدِس زکات نیٚچی سٕنٛدِس، یہِ ووت نَکھ. مثلاً اگر مول بَنایہِ زکاتَس کانٛہہ مطلب کفیٖل، کانٛہہ ذِمہٕ وار، مثلاً ییٚتٮ۪ن چھُ مسجِدَس منٛز کانٛہہ نفر، سُہ چھُ مےٚ دِوان رۄپیَس 20 ساس، دَپان مولوی صٲب مےٚ حظ اوس یہِ زکات کوٚرمُت رۄپیَس 20 ساس، یِم حظ دِزِ کٲنٛسہِ غریٖبَس ییٚمِس ژےٚ خۄش گژھنَے. اَمہِ پَتہٕ چھُس بہٕ زانان ییٚتھۍ محلَس منٛز اَکھ نفر اَکھ، یہِ چھُ غریٖب، مےٚ چھَنہٕ پَیی یِم چھِ مٲلۍ پٔتھٕر، مگر یہِ چھُ غریٖب میٛانٮ۪ن نظر. بہٕ چھُس یِم رۄپیَس 20 ساس اَنان، بہٕ چھُس دِوان کٔمِس، أمِس نفرَس. یہِ چھُ گَرٕ گژھان، کَتھَن کَتھَن منٛز چھِ یہِ مٲلِس وَنان کیٛاہ شُکُر خۄدایَس کُن، مےٚ آو مولوی صٲب تہٕ تٔمۍ کوٚر مےٚ مَدَتھ، تٔمۍ دِتۍ مےٚ رۄپیَس 20 ساس، تٔمۍ دوٚپ مےٚ یہِ چھِ زکاتُک، یا اگر نہٕ ووٚنمُت تہِ آسہِ تٔمۍ کوٚر مےٚ مَدَتھ. وۄنۍ لٔج نہ مٲلِس پَتہ مولوی صٲبَن دِتۍ مٕتۍ میٲنِس نیٚچِس کُم 20 ساس، میٲنی 20 ساس، ووت نہ یِمے پونٛسہٕ بیٚیہِ أتھۍ گَرَس منٛز واپَس، زکات ووت نَکھ. اَتھ چھُنہٕ ہرجہِ کینٛہہ، اَتھ چھُنہٕ ہرجہِ کینٛہہ. اور یہِ چھِ صحیح بُخاری شریٖف کِتابُ زکاتَس اَنٛدَر، یُس نہٕ مےٚ یہِ مےٚ صوٗرت سَمجھٲو اَصٕل حٲدِث چھُ صحیح بُخاری.